Assalamu alaikum. یہ تریم جمعیت سنز کشر کتاب سبق چھو درگزر امیش آج سوال کارن تو یہ یت چھ لکھت مشق گوڈنک سوال پریو تو لکھو یم کی الفاظ یت دیت ام چھ آج پارن پات چھ آج لکھن صاف صاف کائپی پیٹ مثلا یت چھ لکھت پیغمبر شفیق سوٹ جوہل درگزر ام الفاظ چھ آج پارن پات چھ آج لکھن پات چھ دویم سوال یت لکھت جواب لکھو یم چھ کی سوال بن کن دیت امن ہند چھ جواب لکھن گوڈنک سوال چھ جوہل بوڈ کیا اس دوہے کران یہ پرو تہ سبقس من جوہل بوڈ اس دوہے حضرت محمد صبس پیٹھ سوٹھ دورت دیوان حضرت جوہل بوڈ اس دوہے حضرت محمد صبس پیٹھ یہ سوٹھ دورت دیوان پتہ چھ دویم سوال حضرت محمد صلی اللہ علیہ وسلم صبن کیاز نیو بج ہند گر تشریف حضرت محمد صلی اللہ علیہ وسلم صبن کیاز نیو بج ہند گر تشریف بج ہند گر کیاز نیو تشریف حضرت محمد صلی اللہ علیہ وسلم اکہ دوہ درائے ات لکھو جواب اتھ کن اکہ دوہ درائے حضرت محمد صلی اللہ علیہ وسلم اپر تو بج دیت نو چھوٹ دورت کی تو حضرت محمد صلی اللہ علیہ وسلم کور دریافت کہ بڈ کت تو امو ہمسایو کورس عرض یا رسول اللہ صلی اللہ علیہ وسلم سہ بیمار تو توے نیو ٹھٹ نبی صلی اللہ علیہ وسلم بج ہند گھر تشریف حضرت تریم سوال حضرت محمد صلی اللہ علیہ وسلم صبن کورا بج معاف کن سزا دیتنس تریم سوال چھ اس ونان حضرت محمد صبن کورا بج معاف کن سزا دیتنس نا حضرت محمد صلی اللہ علیہ وسلم کور بج معاف کورنس ژورم یہ واقع پریت کیا سبق چھ میلان یہ واقع پریت یعنی یہ اس کہانی اس پر یہ پریت کیا سبق چھ اس میلان یہ واقع پریت چھ اس یہ سبق میلان کہ اس تہ پزن کنس تہ یہ کنس تہ سی دشمنی کرن تو بی پزن اس کنس تہ یہ بدلہ ہن بلکہ پز اگر کنس غلطی تہ گژھ تت پز اس معاف کرن